شکر برابد کانٛہہ وعدٕ اکھتُے وعدٕ علاوٕ یہِ اَسہِ بہٕ گوٚژھ حٲران ییٚتہِ اگر اَسہِ ییٚتہِ ہاکھٕے آسہِ سُہ اوس اَسہِ خبر کیٛاہ برابد بہٕ چھُس دَپان اَسہِ یِم روٗدۍ اَسہِ سۭتۍ ییٚتہِ برابر سرینگرٕ اَیَرپوٹ پٮ۪ٹھٕ برابر یور مکہَس تانۍ وۄنۍ چھُ خۄدایَس سوال اَسہِ مدیٖنہ گژھُن بہٕ ہٮ۪کہٕ نہٕ ؤنۍتھٕے خۄدا گواہ ییٚمی کاب چیٖز ہٮ۪کو أسۍ ؤنۍتھٕے اگر اَسہِ اَکُے سیُن آسہِ سُہ اوس مےٚ دَہَن وازوازَن برابد یہِ چھُ بَنان میٛٲنۍ ذات بہٕ چھُس شرمنٛد پانہٕ خۄدا برابر سورُے اے ٹُو زَڈَس تانۍ سٲری بیٚیہِ ییٚمہِ ساتہٕ تہِ أسۍ تۄہہِ آفِس آیو گۄڈٕ اَسہِ ٲسۍ پنٛنہِ جایہِ پاے کہِ گۄڈٕ کیُتھ اِنسان آسہِ بٕتھِ کیٛاہ ییٚمہِ ساتہٕ تہِ مےٚ کانٛہہ کَتھ کٔر برابر دوٚپ وٕنہِ ٲسۍ آسان کَتھ کَرنہٕ سَکُن جواب اوسُس یِوان اَسہِ کَنٹِنیوٗ مان ژٕ یہِ اَسہِ اوس نہٕ یِوان دوٚیِم کَتھ موقعہٕ کَرنَس کِہیٖنۍ تَمہِ موٗجوٗب باسیو نہ اَسہِ سٮ۪ٹٕسفاے گژھان کہِ نہ أسۍ ہٮ۪کو خدمت سفرَس منٛز گٔژھِتھ ییٚمہِ ساتہٕ تُہۍ خدمت سفرَس نِش بُکِنٛگ کٔرِو تُہُنٛد وَنُن چھُ أسۍ گٔے الحمدُاللہ تٔتھی سٮ۪ٹٕسفاے خدمتہِ سفرَن یِم تہِ تۄہہِ سۭتۍ وعدٕ کٔرۍ پارسَس اَندَر یا تھرٛوٗ فون تِم روٗدیا تۄہہِ برابر مَکَس اَندَر آیا تِم تۄہہِ اَتھ خدمت سفرَس سۭتۍ عُمرَہَس خدمت سفرَن یِم تہِ تۄہہِ وعدٕ کٔرِو آفسَس اَندَر تِم آیا تُہۍ مَکہ تہٕ مدیٖنَس اَندَر کُنہِ قٕسمٕچ مہ گٔے دِقت تۄہہِ یورٕ کُنہِ قٕسمٕچ دِقت آیہِ نہٕ سب تَمام چیٖز آیہِ برابر کَرنہٕ پرٛاپَر طٔریٖقَس منٛز خدمت سفرٕ کِس خدمت گار تۄہہِ ییٚتہِ کِژھ خدمت گژھِ تِہِنٛدِ طرفہٕ تۄہہِ حظ برابر حظ یہِ بَنناو تہِ آو واریاہ اَصٕل پٲٹھۍ مےٚ چھُنہٕ باسان بیٚیہِ کانٛہہ یہِ وٕچھو گۄڈنِچی ذات حظ بہٕ چھُس اللہ تعالیٰ سُنٛد لاکھ لَچھ شُکُر واریاہ لَٹہِ آمُت مگر یُس یہِ مُدثر صٲب اوس أمۍ ہَسا کوٚر بَڑٕ مطلب مےٚ یِتھ پٲٹھۍ اَکھ فیملی گرُپ چھُ آسان مول چھُ نیٚچوِس یا نیٚچوِس چھُ مٲلِس ہیٚلٕپ کَران یِتھَے پٲٹھۍ تہِ کوٚر أمۍ بَرابر اوٚوَر آل ایٚکٕسپیٖریَنٕس بہت اچھا رہا بہت اچھا مُدثر صاحب سا بہت اچھا لگا کہِ وہ گایڈ میں نے ایسا دیکھا ہی نہیں کبھی الحمد للہ بہت اچھا رہا مطلب سب سے اچھی چیز مجھے اس میں یہ لگی کہ جیسے ہم طائف کے سفر میں یا لوکل زیارت جب بھی جا رہے تھے تو جو ان کی گائیڈنس تھی جو پہلے تربیت دیتے تھے جو اس کے بارے میں ہسٹری بتاتے تھے مطلب اس سے ہم بہت زیادہ کنیکٹ ہو جاتے تھے اس سے تو اس زیارت کرنے کا پھر جو فیل آتا تھا وہ بہت زیادہ اچھا لگتا تھا اس میں نا تو انسان پورا دل سے کنیکٹ ہو جاتا تھا اس میں تو الحمد للہ وہ بہت اچھا رہا باقی ہر قدم پہ ان کا ہر جگہ مدد جہاں پہ ضرورت تھی وہ وہاں پہ تھی جہاں پہ ضرورت نہیں بھی تھی وہ وہاں پر بھی ہمیشہ موجود رہتے تھے ہر ٹائم پہ آتے تھے روم بائی روم سرو دیتے تھے جو بھی جس کی جہاں پر بھی ہیلپ کی ضرورت ہوتی تھی الحمد للہ وہ کرتے تھے کسی بھی کوئی بھی تکلیف مجھے نہیں لگتا ہوئی یہاں پر ہر کوئی دل مطلب سب کا دل خوش ہے الحمد للہ سب مجھے لگتا ہے بار بار آپ کے ساتھ